بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ۔ میرا آج ایک ایسے موضوع، ایک ایسے ٹاپک پہ بات کرنے کا ارادہ ہے جو مجھے لگتا ہے کہ کافی حد تک ان ایڈریسڈ ہے، اور اگر ایڈریس کسی نہ کسی درجے میں ہوا بھی ہے، بہت کم ہوا ہے، اور اکثر جو میں نے دیکھا، جو میں نے نوٹس کیا، کنفیوژن ہے، ایڈریس کرنے والوں کا بھی کنفیوژن ہے، اور so far as the masses, Muslim masses یا Muslim community on the whole is concerned, ان کا تو بہت زیادہ کنفیوژن ہے۔ بلکہ اگر میں یوں کہوں کہ it's an unsolved mystery، تو کوئی مبالغہ آرائی نہیں ہوگی اور اسٹیٹمنٹ کوئی غلط نہیں ہوگا، صحیح اسٹیٹمنٹ ہوگا، ایگزیکٹ اسٹیٹمنٹ ہوگا۔ مزید اگر میں یہ بھی کہوں کہ اگر یہ ان سالوڈ مسٹری کسی نہ کسی درجے میں 50-60% ہی سہی، 70% ہی سہی، کلیئر ہو جائے، اور اگر اس کا کنفیوژن کلیئر ہو جائے، so far as we as a Muslim community is concerned، کافی حد تک مسلمانوں کے جو مجموعی مسائل ہیں، میکرو لیول پر بھی اور مائیکرو لیول پہ، وہ کافی حد تک سالو ہو سکتے ہیں، حل ہو سکتے ہیں، اور مسلمانوں کے جو حالات ہیں وہ کافی حد تک ٹھیک ہو سکتے ہیں۔ شروع کرٕ بہٕ أزِچ پنٕنۍ گفتگو اَکہِ حالہٕے واقعہ سۭتۍ، یُس مےٚ سۭتۍ پیش آو أکِس دوستس سۭتۍ راتھ۔ تٔمِس گوٚو ایکسیڈنٹ، یعنی خطرناک ایکسیڈنٹ گوٚو۔ ایکسیڈنٹ گوٚو یُتھ کہِ تٔمِس ژھیٚنۍ نرِ ہِنٛدۍ ٹینڈنز تہِ اور لِگامٮ۪نٛٹس تہِ ژھیٚنِس، 23-24 ٹیبہٕ آیہِ تٔمِس، سیوٗچٲرٕس، سٹِچز۔ تہٕ وۄنۍ گوس بہٕ تٔمِس بِچارَس ہاسپِٹل تہِ خبرِ اور بیٚیہِ گوسُس پَتہٕ گَرٕ تہِ خبرِ۔ مےٚ چھِ وۄنۍ ایگزیکٹ کَتھ یہِ وَنٕنۍ، یُتھُے بہٕ تٔمِس گَرٕ گوس خبرِ، تَتہِ ٲسۍ کینٛہہ تٔمِس أنٛدۍ پٔکۍ خبرِ وٲلی بِہِتھ۔ اور بیٚیہِ چھُ مےٚ مزیٖد یہِ وَنُن کہِ ییٚمِس یہِ ایکسیڈنٹ گوٚمُت اوس، تٔمِس چھُ سٲرٕے ایفِلیشن یۄس مےٚ چھِ، دیٖنی ایفِلیشن، سۄ چھِ تٔمِس تہِ۔ یُتھُے بہٕ گَرٕ ووتُس، تَتہِ ٲسۍ کینٛہہ سٲتھی تٔمِس أنٛدۍ پٔکۍ بِہِتھ، تِم تہِ ٲسۍ تٔمِس خبرِ آمٕتۍ۔ وۄنۍ اوس چوٗنٛکہِ ہیوٚتُن یہِ ٹھیٖک تہِ گژھُن اور ہاسپِٹل پٮ۪ٹھ اوسُکھ وولمُت تہِ۔ مےٚ ووٚن پَتہٕ أمِس، مےٚ دوٚپمَس، "ہے یار، ژےٚ ہا پَزی وۄنۍ سبق لَبُن اَمہِ سۭتۍ۔" تٔمۍ اوس بیسِکلی اَکھ، کینٛہہ غلطی آسہٕ تٔمۍ کَرِمَژٕ، تہٕ تَتھ بُنیادَس پٮ۪ٹھ اوس تٔمۍ، یعنی لایف گارڈ اوس نہٕ تٔمۍ استعمال کوٚرمُت کِہیٖنۍ، لایف سیوِنٛگ گارڈ یَتھ وَنان چھِ أسۍ، یا کُنُے زوٚن اوس تَتہِ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ تٔمِس ایکسیڈنٹ چھُ آمُت پیش۔ تہٕ مےٚ وَنیو وۄنۍ، بہٕ اوسُس وَنان، I was about to say him کہِ ژےٚ ہا پَزی یِتھ کٔنۍ کَرُن، تہٕ شروٗعٕے کَرے مےٚ یہِ کَتھ، تہٕ ہورٕ ووت بیٛاکھ اَکھ نفر، دوٚپُن، "ہے نہ حظ، بِلکُل، یہِ حظ اوس أمِس تقدیٖر، یہِ اوس أمِس مُقدرَس منٛز، أمِس اَتھ پٮ۪ٹھ چھَنہٕ وۄنۍ کَتھ کَرنٕچ ضوٚرتھٕے۔" یعنی اس کا کہنے کا یہ مطلب تھا، پرٛانہِ یۄس وۄنۍ یہِ پرٛون وۄنۍ گوٚو، اَتھ پٮ۪ٹھ چھُنہٕ اَسہِ وۄنۍ نہ سونٛچنُے، نہ چھِ اَسہِ پٮ۪ٹھ کَتھٕے کَرٕنۍ، اور نہ چھِ اَمہِ نِش کینٛہہ ہیٚچھنُے کِہیٖنۍ نہٕ۔ بِلکُل، اَسہِ پٮ۪ٹھ پَزِ نہٕ اَسہِ کَتھ کَرٕنۍ کِہیٖنۍ، یہِ اوس اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ یۄس وۄنۍ مےٚ آز اَصٕل کَتھ چھِ وَنٕنۍ، یُس یہِ واقعہ چھُ، اَمہِ سۭتۍ کَرٕ بہٕ اینڈَس پٮ۪ٹھ، at the end of this conversation، پَنٕنۍ کَتھ أزِچ کَنکلوٗڈ، مگر مےٚ چھِ آز اَتھ بدل اَکھ کَتھ وَنٕنۍ۔ الحمدللہ، ثم الحمدللہ، we as a Muslims on the whole، بحیثیت مجموعی چھِ اَسہِ منٛز، مُسلمانَن منٛز واریاہ کَم یِوان کیسز، ٲسۍ یِوان ریٖسٮ۪نٛٹ پاسٹَس منٛز، اب اس میں تھوڑا اضافہ ہونے لگا ہے کہ anxiety, depression, panic attacks, suicide cases ٲسۍ واریاہ کَم یِوان لَبنہٕ۔ تَتھ چھُ اَکھ موٚٹ اور ویوٚٹھ پوٗٹھ وجہ یہِ کہِ الحمدللہ اَسہِ ییٚمہِ ساتہٕ کانٛہہ، یعنی ساروی کھۄتہٕ بوٚڑ حٲدثہٕ چھُ آسان سُہ، ییٚمہِ ساتہٕ کانٛہہ عزیٖز چھُ اَسہِ منٛز بِچھڑان یا گُزران چھُ، أسۍ چھِ دٔستی وَنان کیٛاہ؟ انا للہ و انا الیہ راجعون۔ یعنی یہِ اوس اللہ تعالیٰ سٕنٛز امانت اَسہِ نِش، یہِ درٛاو۔ اللہ تعالیٰ ہن نیوٗ پَنُن امانت پانَس نِش۔ یہ ایک ایسا ٹول ہے مسلمانوں کے پاس جو ہر کسی ڈپریشن، ہر کسی مسئلے کا، ہر کسی اینزائٹی یا پینک اٹیک کا قلع قمع کرتی ہے۔ الحمدللہ ثم الحمدللہ۔ لیکن کیا اس چیز کا یہ مطلب ہے کہ اَسہِ چھُ وۄنۍ سورُے ترٛاوُن أتی؟ یعنی اعتدالٕچ وَتھٕے ترٛٲو اَسہِ أتی۔ اَسہِ چھا وۄنۍ، مطلب، کانٛہہ چیٖزٕے چھُنہٕ اَسہِ کَرُن وۄنۍ، وۄنۍ چھُنہٕ کِہیٖنۍ اَسہِ سونٛچُن۔ کسی چیز کو کرنے سے پہلے کوئی پلان نہیں کرنا ہے، تفکر نہیں کرنا ہے، تدبر نہیں کرنا ہے، دماغ کا استعمال نہیں کرنا ہے، پلاننگ نہیں کرنی ہے۔ یہِ چھا اَمیُک مطلب چھا تی؟ اگر اَمیُک مطلب تی چھُ، in the form of comments ؤنۍ زیو تُہۍ تیٚلہِ، اہن حظ، فلان جایہِ چھُنہٕ یِتھَے کٔنٮ۪تھ لیکھِتھ۔ شریعت مطہرہ نے ایسا کہا ہے، یا قرآن پاکس منٛز چھُ فلان جایہِ ایسا لیکھِتھ۔ جہاں تک میں نے سمجھا ہے، میں نے سنا ہے اپنے علماء کرام سے، تفکر، تدبر، تعقلون، یہِ چھُ قرآن پاکٕچ یعنی ٹرمینالوجی۔ یعنی تُہۍ چھِو نا عقلہِ ہٮ۪وان کٲم، تُہۍ چھِو نا وٕچھان، تُہۍ چھِو نا سونٛچان۔ حتیٰ کہ بیٛاکھ اکھ واقعہ، اکھ حدیث پاک، حدیث مبارکہ پیوٚو مےٚ یاد کہ جناب رسول اکرم صلی اللہ علیہ وسلم، ہم سب نے سنا ہوگا، صلی اللہ علیہ وسلم، کہ جناب رسول اکرم صلی اللہ علیہ وسلم نے ہم نے پریکٹیکلی دکھایا، خندق کھود کے دکھایا۔ آسمان کے نیچے اتنی عظیم ترین ہستی نہ ہیٚکہِ ؤتھِتھ، نہ آسہِ ؤژھمٕژ۔ اور آسمان نے ایسی ہستی دیکھی نہیں ہوگی۔ جناب رسول اکرم صلی اللہ علیہ وسلم ذات اقدس، انہوں نے پریکٹیکلی ہمیں یہ کر کے دکھایا۔ تفکر، تدبر، پلان، یعنی خندق کھود کے دکھایا۔ ییٚمہِ ساتہٕ زن آسہِ ہے نہٕ یہِ چیٖز کرنُے، تیٚلہِ آسہِ ہے نہٕ تتٮ۪تھ یہِ کِہیٖنۍ۔ مےٚ چھُ اکھ قریٖب دوست، سُہ چھُ اکثر ونان کہِ مےٚ حظ یہِ، یعنی تٔمۍ سُنٛد ریسرچ تہٕ انیلسس چھُ یہِ کہِ سُہ چھُ ونان مےٚ، وٕنکیٚنس حظ چھُ مےٚ باسان کہِ یُس ریلیجس طبقہٕ چھُ، یعنی یِمن اپیرنس چھِ آسان ریلیجس یا یِمن اٹائر چھُ آسان، یعنی دیٖنی ایفِلیشنز چھِ بظٲہِر آسان، تِم حظ اکثر آسان زن اگنورنٹ۔ میں اس کی بات کی تائید اور تصدیق کرتا ہوں، اسی لیے میں نے یہ کوٹ کی، لیکن میں اس کے اس اسٹیٹمنٹ کے دو اعتبار سے ایڈیشن کرتا ہوں، یعنی زٕ کیسز چھُس بہٕ تٔمِس ایڈ کران۔ نمبر 1، کہِ مےٚ اوس یہِ باسان پننہِ جایہِ، اکھ کیس چھُ آسان سُہ کہِ یُس دعوت چھُ دِوان صرف امہِ چیٖزٕچ کہِ تفکر مہٕ کٔرِو کِہیٖنۍ، تدبر مہٕ کٔرِو کِہیٖنۍ، سوٗنٛچِو مہٕ کِہیٖنۍ، پلان مہٕ کٔرِو کِہیٖنۍ، لیکن پانہٕ چھُ پریکٹِکلی، یعنی پریکٹِکل لایفہِ منٛز دُنیٲوی اعتبار، ہر اعتبار پلاننگ تہِ کران، تدبر تہِ کران، تفکر تہِ کران، ہر کُنہِ چیٖز آسان بڑٕ مضبوٗط پننہِ لایفہِ منٛز۔ لیکن لُکن کیٛاہ چھُ ونان؟ یہِ مہٕ کٔرِو کِہیٖنۍ۔ أمِس اگر to put it exactly in English terminology، تٔمِس ونو ہِپوکرایٹ، یعنی منافق۔ If I am wrong, you may add to my knowledge، تہٕ اللہ تعالیٰ کَرِوٕ تۄہہِ تہِ تیٚلہِ تُہنٛدِس علمس منٛز، دیٖنس منٛز تہٕ برکت۔ اور دوٚیِم کیس چھُس بہٕ تٔمِس وَنان یہِ کہِ اکھ نفر حظ چھُ کمپلیٖٹلی پانہٕ تہِ اِگنورنٹ اور بیٚیہِ چھُ سُہ تَمی اِگنورنسٕچ دعوت تہِ دِوان۔ سُہ کیٛاہ گوٚو؟ سُہ گوٚو یہِ کہِ سُہ چھُ وَنان تہِ پریکٹِکلی یی کہِ پُشراو، مسان۔ یعنی حتیٰ کہِ کُنہِ ساتہٕ چھُ گژھان اِنسان پریشان۔ تفکر، تدبر، سونٛچ، سمجھ، پلان کرن وول چھُ زن یِوان لیبل کرنہٕ یِتھ کٔنٮ۪تھ کہِ as if he is something different to the society، یا سُہ چھُ، مطلب، ہے، منٛز، ہے، یہِ حظ چھُ، پُشراوُس خۄدایَس، اَتھ حظ چھُنہٕ آسان زیادٕ سَنُن کِہیٖنۍ۔ الحمدللہ ثم الحمدللہ، اسلام، ییٚمِکۍ سٲری أسۍ مانن وٲلۍ چھِ، الحمدللہ ثم الحمدللہ، سُہ چھُ دیٖنِ اعتدال۔ سُہ چھُ اَمہِ چیٖزٕچ ترغیٖب دِوان کہِ درمیٲنی وَتھ کٔرِو اختیار۔ اور یُس تۄہہِ پریکٹِکل نموٗنہٕ اَسہِ سوٗزمُت اوسوٕ جناب رسول اکرم صلی اللہ علیہ وسلم کے ذات اقدس کی شکل میں، انہوں نے آپ کو یہ سب چیزیں کر کے دکھائی۔ کیا؟ کہ پوٗری محنت، پوٗری کوٗشِش، پوٗری تقدو اور پوٗرا تفکر، تدبر، پلاننگ، یہِ کٔرِو تُہۍ پننہِ طرفہٕ، پتہٕ پُشرٲیِو خۄدایَس۔ تَمہِ پتہٕ چھُ پُشراوُن خۄدایَس، سۄ چھُ دوٚیِم عمل۔ حسب معمول، حسب سابق، گفتگو کے اس موڑ پر الحمدللہ مجھے لگتا ہے کہ یہِ آسہِ سارنٕے الحمدللہ سمجھ آمُت، مےٚ تہِ آسہِ وۄنۍ کُنہِ نتہٕ کُنہِ درجس منٛز یہِ سورُے سمجھ آمُت۔ تھوڑا میں اس میں ڈائیورژن کروں گا۔ ہیومن سائیکالوجی اور فلاسفی کے جو ماہرین ہیں، وہ یہ کہتے ہیں کہ اگر کٲنٛسہِ ذی شعوٗر، سمجھدار، گُڈ انٹلیکٹ تھاوَن وٲلِس نفرَس تہِ بار بار لگاتار یہِ کَتھ وَنو کہِ ژٕ چھُکھ پاگل، you are an insane, you are lunatic، بار بار لگاتار وَنو سُہ أکِس مستقل أکِس ٹایمَس خٲطرٕ، مٲنۍ تو واریاہَس کالَس، رٮ۪تہٕ وادَن۔ ماہریٖن چھِ یہِ وَنان کہِ تٔمۍ سٕنٛدِس مینٹل ہیلتھس پٮ۪ٹھ پیٚیہِ نیگیٹِو اینڈ پیسِمسٹک اثر، and it might lead to becoming him or her one of them۔ یعنی سُہ ہیٚکہِ بٔنِتھ یعنی تِموٕے منٛز، ڈسپایٹ the fact کہِ یہِ اوس اصل انٹلیکٹُک نفر، أمِس اوس سونٛچ سمجھ اصل۔ مجھے جہاں تک لگتا ہے، my opinion may be wrong, it's just my opinion، اور میں بار بار یہ کہتا ہوں کہ، اور یہ روایتی جملہ نہیں ہے، بالکل میں مانتا ہوں اس بات کو، یہ میری حیثیت ہی ہے یہی کہ میں اوپینین رکھ سکتا ہوں۔ کہِ مےٚ چھُ باسان پننہِ جایہِ ییٚمہِ ساتہٕ أکِس قومس بحیثیت مجموعی آن the whole سینچریزو پٮ۪ٹھ چھُ یہِ امہِ چیٖزٕچ نا چلان، اَسہِ مہ سوٗنٛچِو اَتھ پٮ۪ٹھ کِہیٖنۍ، ہے پُشرٲیِو خۄدایَس۔ کیا ایسا ہوا ہے تاریخ میں؟ ایسا ہوا ہے؟ قرون اولیٰ سے آپ اٹھا کر دیکھ لیجیے، چھا گوٚمُت؟ لیکن چونکہ چل رہا ہے اور مطلب کہیں یہ انکلکیٹ تو نہیں ہوا ہے under the conspiracy۔ Conclusion of my today's topic، یُس مےٚ شروٗع کوٚریو کہِ بہٕ گوٚیوس تٔمِس خبرِ اور سُہ چھُ ییٚمہِ ٹاپِکُک کنکلوٗجن۔ تٔمۍ دِژ نہٕ مےٚ کَتھٕے کَرنہٕ، یُس تَتٮ۪تھ سُہ بیٛاکھ سٲتھی اوس تٔمِس بِہِتھ، تٔمۍ دِژ نہٕ مےٚ کَتھٕے کَرنہٕ۔ اور بالکل ایسا ہی اٹائر تھا اس کا۔ کیا وہ شخص اپنی لائف میں، اپنی زندگی میں پریکٹیکلٹی، عملی اعتبار سے وہ ایسا ہی کرتا ہوگا کہ سُہ آسہِ نہٕ ہیٚچھٲنی پرٛانیو غلطیو نِش کینٛہہ، یا سُہ آسہِ نہٕ ہیٚچھٲنی کہِ مےٚ کِتھ کٔنۍ چھُ بزنس کَرُن؟ He was a businessman۔ یا سُہ آسہِ ہا پننہِ اعتبار بزنس کران ٹھیٖک اور لُکن آسہِ پتہٕ دِوان دعوت، ہے پُشراو، ہے اتھ چھِنہٕ دٮ۪ماغس یِنۍ کٲم کِہیٖنۍ۔ کہیں یہ ایسا تو نہیں ہے کہ اس چیز کو پروموٹ کیا جا رہا ہے؟ تٔمِس بِچارس تہِ آسہِ ہے نہٕ پَیی۔ تو آپ کا کیا خیال ہے اس بارے میں؟ یا بہٕ ما چھُس غلطی سونٛچان؟ تُہۍ کٔرِو مےٚ، یعنی you just add to my knowledge، تہٕ ییٚمہِ ساتہٕ مےٚ ایڈِشن گژھِ نالیج منٛز in the form of comments ؤنِو تُہۍ، بہٕ کرٕ ویٖڈیووٕے والہٕ بہٕ انشاءاللہ، یعنی ویٖڈیووٕے کرٕ بہٕ ڈِلیٖٹ۔ فی امان اللہ، السلام علیکم ورحمۃ اللہ۔